کشمیر یوتھ پاور کے ایڈمن مدثر عزیز نے کی اپنی پارٹی جوائن۔ الطاف بخاری کی قیادت میں کشمیر یوتھ پاور کے ایڈمن مدثر عزیز نے آج کی اپنی پارٹی جوائن۔ مدثر عزیز نے کہا کہ اپنی پارٹی کشمیر کا فیوچر ہے۔ اس سے قبل وقار ایچ بھٹی نے کی تھی اپنی پارٹی جوائن۔ آج مدثر عزیز نے الطاف بخاری کی قیادت میں اپنی پارٹی جوائن کی۔ پارٹی چُن مےٚ اپنی پارٹی، یۄس الطاف بخاری صٲبٕنۍ پارٹی چھِ اَسہِ۔ لُکن تہِ پزِ یتھ پارٹی منٛز یُن، یہِ چھُ سون فیوچر۔ یوٗتھ یُس تہِ وٕنکیٚنس مےٚ وٕچھان چھُ ویڈیو، اپنی پارٹی چھُ فیوچر۔ باقی سیاست دانو کٕنۍ أسۍ، تِمو تھٲے أسۍ وٕنیُک تانٮ۪تھ ییٚتٮ۪تھ۔ 7 ؤرین چھُس بہٕ آن گراؤنڈ، ییٚمہِ پتہٕ تہِ روزٕ بہٕ آن گراؤنڈ، مگر اپنی پارٹی فیوچر چھُ اپنی پارٹی، ووٹ تہِ ترٲیِو اپنی پارٹی۔ الطاف بخاری صاحب انسپائر، الطاف بخاری صاحب سچی سیاست کرتے ہیں، جھوٹ نہیں بولتے ہیں۔ جو یہ پالیٹیشن ہے، انہوں نے اپنے گھر بھر لیے، مگر الطاف بخاری صاحب ایک واحد ایسے انسان ہے، میں سیلیوٹ کرنا چاہتا ہوں اور میں انسپائر ہوں الطاف بخاری صاحب۔ دلیر انسان، مےٚ ووٚن تۄہہِ بیٚیہِ اَکہِ لَٹہِ، بہٕ چھُس دلیر انسان۔ جیلس کتھ کھوژُن؟ ژےٚ چھا باسان جیلس چھُ کھوژُن؟ پارٹی منٛز اگر بہٕ ژاس، ییٚمہِ کھۄتہٕ زیادٕ چھےٚ مےٚ اُمید، پارٹی منٛز أژِتھ تہِ کرٕ بہٕ کٲم تہٕ گراؤنڈس پٮ۪ٹھ تہِ کرٕ بہٕ کٲم۔